السلام علیکم ورحمۃ اللہ وبرکاتہ۔ زِنا گوٚو تیوٗتاہ عام، نکاح کوٚر اَسہِ تیوٗتاہ درٛوٚگ، کۭژاہ سانہِ غریٖب بیٚنہِ چھِ مٲنٛزِ اَتھٕ دٲرِتھ پنٛنٮ۪ن گَرَن منٛز، یِمَن نہٕ کانٛہہ ناو تہِ چھُ ہٮ۪وان، تہٕ کۭتیٛاہ کورِ مٲلۍ چھِ اَمہِ دادِ پریشان۔ بوے چھُ اَکھ بہتریٖن مثال دِوان، تَمہِ خٲطرٕ وٕچھو أسۍ یہِ ویٖڈیو کلپ، تَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ کٔرِو عام، غلط کٲری کٔرِو بنٛد۔ غلط کٲری چھِ ییٚتہِ عام سستہٕ، جناب نکاح چھِ ییٚتہِ درٛوٚگ۔ بہٕ آوُس وٕنکیٚنَس اسلٲمی ادارٕ پٮ۪ٹھ، بہٕ وَنو تۄہہِ کیٛازِ، مگر یہِ میسیج چھو تۄہہِ لٲزمن شیئر کرٕنۍ ناظرین کرام، تاکہِ یہِ واتہِ وقتہٕ کِس مٲلِس ماجہِ تام، ییٚمہِ وقتہٕ کہِ مٲلہِ ماجہِ نکاح درٛۄگرو۔ غلط کٲری گٔے ییٚتہِ عام، غلط کٲری گٔے سستہٕ۔ وجوہات چھِ یِہوٚے، مول موج یُس اَتھ جناب عالی اَتھ منٛزٕ چھِ وسان حظ۔ پٮ۪ننٕے ترٛٹہٕ ییٚتہِ، اَتہِ کیٛاہ گژھِ؟ بہٕ آوُس وٕنکیٚنَس ادارٕ پٮ۪ٹھ، بہٕ کیٛازِ چھُس شوران وٕنکیٚنَس؟ تۄہہِ چھُو پَتہٕ میون شور گژھان کھران، مگر ییٚلہِ وٕنکیٚنَس میٲنِس دِلَس پٮ۪ٹھ تَتہِ وٕچھ مےٚ تَتہِ کیٛاہ مسلہٕ گوٚو۔ مےٚ اوس اوترٕ جناب عالی ویٖڈیو بنوومُت، اَسہِ ہسا چھِ برادری بوے اَکھ، ییٚمِس نِکہٕچ تلاش چھِ۔ تٔمِس حظ گژھِ آسُن شریٖف خاندان، غریٖب خاندان تہِ چلہِ، کٕہٕنۍ پرواے چھُنہٕ۔ تٔمِس حظ چھِ، مگر ووٚن نہٕ کٲنٛسے جناب عالی، سُہ ویٖڈیو تہِ وٕچھ واریاہو، مگر میسیجا کٔر نہٕ کٕہٕنۍ۔ اَسہِ اوس مٔنٛزِم یور تہِ ترٛوومُت آز برونٛٹھ زٕ رٮ۪تھ، مٔنٛزِم یور ہے گرٕ اکھ زٕ، تہٕ پتہٕ ڈِمانڈ کیٛاہ ٲس تِہنٛز، تِہنٛدٮ۪ن ماجٮ۪ن ہٕنٛز؟ مول چھُنہٕ تیوٗتاہ سَنان یوٗتاہ موج چھِ سَنان۔ تِہنٛزِ ماجہِ ہٕنٛز ڈِمانڈ ٲس، یہِ أمۍ سٕنٛدِ ورٲے آو نہٕ ژےٚ مٔنٛزِم یور صٲب اَتھِ کِہیٖنۍ، یہِ اوس تٔمۍ فونس پٮ۪ٹھ تٔمۍ ووٚنمُت۔ ہُتٮ۪تھ ووٚنُن بٕتھِ کَنۍ، لڑکہٕ چھُ شریٖف، اَصٕل چھُ۔ پتہٕ اوسُس فونس پٮ۪ٹھ وَنان مٔنٛزِم یٲرِس، دوٚپنَس، ژےٚ اوسُے ووٚنمُت سُہ چھُ کیٛاہ تام؟ دوٚپنَس، ہے، اَہنہِ، پَنُن بِزنِس، ہاکھ بَتَے اَصٕل پٲٹھۍ تھاوِ أمِس کورِ ہٕنٛدۍ، ژےٚ کیٛاہ چھُے ضوٚرَتھ بیٚیہِ؟ وٕنکٮ۪ن کٮ۪ن حالاتَن منٛز چھِ ہاکھ بَتہٕ اگر أمِس کورِ واتہِ، جناب عالی اَسان گِنٛدان أمِس سۭتۍ کَتھ کَرِ، لڑایو جھگڑو وَرٲے، سُے چھُ اَصٕل۔ سُے چھُ ہُمۍ سٕنٛدِ ڈاکٹر کھۄتہٕ، اِنجیٖنَر کھۄتہٕ اَصٕل، ہُمۍ سٕنٛدِ پایلاٹ کھۄتہٕ اَصٕل۔ اگر پَتہٕ پوٗرٕ وُمرِ چھِ پٮ۪وان وَدُن تٔمِس، تٔمۍ سٕنٛدِ کھۄتہٕ بہتر چھُنہ ژےٚ أمۍ سٕے مِڈل کلاس لٔڑکَس دیُن، أمِس یُس أمِس اَصٕل پٲٹھۍ کھیٛانایہِ چانایہِ بیٚیہِ خوشی سان، ییٚمہِ سٕنٛدِس گرس منٛز یہِ اَصٕل پٲٹھۍ روزِ، ییٚمہِ سُنٛد مول موج أمِس اَصٕل پٲٹھۍ قدٕر کرِ۔ پتہٕ چھُ آسان بے قدری یِمن کورٮ۪ن، یِہنٛدٮ۪ن ڈاکٹر، انجینئر صٲب، پھِرسٲنۍ۔ بہٕ چھُس نہٕ تِمن خلاف کینٛہہ، واللہ، اللہ تعالیٰ زانہِ بہتر۔ بہٕ چھُس نہٕ، بیٚیہِ زانہٕ بہٕ یِم کتھ چھُسو نا بہٕ ونان، بہٕ چھُسو نہٕ تِمن خلاف کٲنٛسے، نہ چھُس بہٕ انجینئر صٲبس خلاف، نہ ڈاکٹرس خلاف، نہ پایلاٹس خلاف۔ مگر اگر یِہنٛز ڈِمانڈ چھِنہ آسان یِمن کورِ ماجٮ۪ن ہٕنٛز، یِہنٛز ڈِمانڈ چھِ یِہے، یہِ گوٚژھ انجینئر فلٲنۍ صٲب، فِستٲنۍ صٲب آسُن، ییٚمہِ کہِ وجہ سۭتۍ تٔمۍ سٕنٛز کوٗر گرس منٛز پران چھِ، 45 ؤرِش، 65 ؤرِش چھِ یہِ گژھان گرسٕے اندر، پتہٕ چھِ 65 ؤری پتہٕ یِوان ادارن پٮ۪ٹھ حظ۔ بہٕ اوسُس وٕنکیٚنس ادارس پٮ۪ٹھ، اسلٲمی ادارس پٮ۪ٹھ، اگر کٲنٛسہِ کنفرم آسہِ کرُن، سُہ کرِ مےٚ سۭتۍ ڈایریکٹ کنٹیکٹ، بہٕ دِمو تٔمِس تتیُک ادارُک نمبر۔ اگر کٲنٛسہِ نکاح آسہِ ضوٚرتھ، اگر آسہِ اوَر ایج گوٚمُت، پتہٕ چھِنہٕ أسۍ یِمنٕے ادارن پٮ۪ٹھ گژھان۔ اگر سُلہِ گرِ اَسہِ اسلامک نالیج آسہِ ہا، اسلامک وے آف لایف گُزارو أسۍ گرس منٛز، اسلام آسہِ ہا گرس منٛز، دیٖن آسہِ ہا اڈاپٹ کوٚرمُت، سٲنۍ کوٗرۍ آسہِ ہا نہٕ گرس منٛز جناب عالی وٕنکیٚنس نکاح ورٲے کینٛہہ، کیونکہ سٲنِس گرس منٛز چھُ جناب عالی فحٲشی عام، نکاح گوٚو درٛوٚگ۔ فحٲشی چھِ عام، فحٲشی چھِ سستہٕ۔ ییٚلہِ میٲنۍ بیٚنہِ ہیٚرمِس کمرس منٛز فونس پٮ۪ٹھ روٗز چالوٗ، أمِس کتہِ چھِ، تتھ گرس منٛز کُس دیٖن گژھِ؟ تتھ گرس منٛز چھِ شیطٲنی وسواس، توے چھِ یہِ جناب عالی گرس منٛز پران۔ اگر أمۍ سٕنٛز ماجہِ آسہِ ہا سُلہِ گرِ أمِس کٲنٛسہِ دیٖندار لڑکس سۭتۍ نکاح کوٚرمُت، مسلہٕ ونو بہٕ، بہٕ اوسُس ادارس پٮ۪ٹھ، مےٚ اوس یی تۄہہِ ونُن۔ أتھۍ ادارس منٛز اوس لرِ اکھ مولوی صٲب بِہِتھ، ختہٕ ہن ٲس جان، خوٗبصوٗرت اوس، بیٚیہِ اوس امامت کرن وول۔ أمۍ سٕے امامس اوس نکاحٕچ طلب۔ یِہوے اوس آمُت ادارس پٮ۪ٹھ نکاح ژھانٛڈنہِ حظ۔ أمۍ اوس أمِس امہِ برونٛٹھ مولوی صٲبس، یُس اتہِ نکاح چھُ کرناوان، یُس فارم چھُ فِل اپ کران مولوی صٲب، سُہ تہِ چھُ جان خطیٖب۔ تٔمِس اوسُن ووٚنمُت، مولوی صٲب، مےٚ حظ چھِ فارم بوٚرمُت، تۄہہِ ما حظ آیو ہفتہٕ زٕ ہفتہٕ حظ گٔے، تتھ ما آیے جواب؟ دوٚپنس، گوٚبریا، مےٚ حظ چھُ کم سے کم چانہِ بدلہٕ ترٛٮ۪ن گرن، ترٛٮ۪ن ماجہِ کورٮ۪ن ووٚنمُت، دوٚپمُکھ، ہے، یِتھ کٲٹھۍ چھِ فلٲنۍ فِستٲنۍ جان مولوی صٲب، یہِ حظ چھُ امامت کران، بیٚیہِ چھِ أمِس ییٖژاہ تنخواہن، آرام سان حل حل پٲٹھۍ حظ کھیٛانٲیہِ چانٲیہِ کورِ، یہِ حظ روزِ أمۍ سٕنٛدِس گرس منٛز ٹھیٖک۔ تورٕ چھُ تٔمۍ سٕنٛدِ جناب عالی ماجہِ ووٚنمُت تٔمِس مولوی صٲبس، یُس حظ فونس پٮ۪ٹھ چھُ مولوی صٲب أمِس ووٚنمُت، لڑکہٕ چھُے فلٲنۍ جایہِ۔ تِمو تہِ اوس فارم دیُتمُت اتہِ أتھۍ ادارس منٛز، تٔمۍ کورِ ماجہِ اوس فارم دیُتمُت أتھۍ ادارس منٛز، تاکہِ میانہِ کورِ میلہِ اصل لڑکہٕ۔ أمۍ سٕنٛدِ کھۄتہٕ اصل کُس لڑکہٕ چھُ؟ مولوی صٲب کھۄتہٕ چھا کانٛہہ اصل؟ ساروی کھۄتہٕ بہتریٖن لڑکہٕ اوس نا یِہوٚے مولوی صٲب، یُس امامت اوس کران، بیٚیہِ اوس حق حلال رۄپَے زینان، ییٚمہِ سٕنٛدِس جناب عالی کیریکٹرس پٮ۪ٹھ کانٛہہ سوالٕے وۄتھِ ہا نہٕ۔ تورٕ چھِ تٔمۍ سٕنٛدِ ماجہِ ووٚنمُت، ژےٚ آوُس نہٕ حظ أمۍ سٕنٛدِ ورٲے اَتھٕ کٕہٕنۍ، استغفر اللہ۔ کٔمۍ سٕنٛدِ ورٲے؟ یُس امام چھُ، یُس انبیاہن ہُنٛد وٲرِث در چھُ، ییٚمۍ محمد عربی صلی اللہ علیہ وسلم سۄنتہِ مُبارک چھُ تھوٚمُت، ریشہِ مُبارک چھُ تھوٚمُت بٕتھِس پٮ۪ٹھ، اَمہِ سۭتۍ چھِ باسان بٕڈٕ۔ دوٚپنَس، ہے، یہِ حظ چھُ واریاہ بوٚڑ۔ دوٚپنَس، یہِ نہ حظ چھُنہٕ بوٚڑ کینٛہہ، أمۍ چھُ سۄنتہِ مُبارک تھوٚمُت بٕتھِس پٮ۪ٹھ، یہِ نہ حظ چھُنہٕ بوٚڑ تیوٗت کینٛہہ، بیٚیہِ حظ چھُ یہِ حقہِ حلالٕچ رۄپیہِ 10 اَصٕل پٲٹھۍ تھایہِ أمِس کورِ۔ أمِس نہ حظ ستایی نہٕ یہِ کورِ کینٛہہ، کیونکہ أمِس حظ چھِ دیٖنٕچ سٲرٕے پَے۔ اَتہِ حظ روزِ یہِ کوٗر اَصٕل، محفوٗظ روزِ۔ أمِس حظ چھِ گَرَس منٛز دیٖنی ماحول، أمۍ سٕنٛز موج تہِ حظ چھِ پانٛژھ وقت نٮ۪ماز پَران، أمۍ سٕنٛز بیٚنہِ حظ چھِ جنابِ حافظ کلام اللہ، أمۍ سٕنٛز بیٚنہِ مولوی صٲبٕنۍ۔ استغفر اللہ۔ ہے، کیٛاہ بَنیو تۄہہِ؟ تۄہہِ چھُو نا احساس تہِ کِہیٖنۍ؟ پَگاہ چھُو روزِ محشرَس منٛز کھڑا گژھُن، پَگاہ پرٛژھو محمد عربی صلی اللہ علیہ وسلم، مے وَنے نکاح کٔرِو عام، تۄہہِ درٛۄگرووُ نکاح، غلط کٲری کٔرِو سستہٕ۔ غلط کٲری چھو پتہ کتھ چھِ ونان؟ غلط کٲری چھِ ونان، خۄدا دیٖتو نجات، زنا۔ یُس تۄہہِ وٕنکیٚنس سستہٕ چھُ گوٚمُت کشمیٖرس اندر، خصوٗصاً کشمیٖر ویلی اندر، زنا چھُ سستہٕ، نکاح چھُ درٛوٚگ۔ کٕہٕنۍ چھُنہٕ یژھان پننہِ کورِ أکِس شریٖف خاندان لڑکس دِنۍ۔ کٕہٕنۍ چھِنہٕ یژھان مِڈل کلاس لڑکی پنٕنۍ مِڈل کلاس فیملی أمِس لڑکس دِنۍ، یُس رۄپیہِ 10 اصل پٲٹھۍ چھِ زینان، أمِس خٲطرٕ چھِنہٕ أمِس کوٗر ضوٚرتھ کینٛہہ، أمِس ہیٚکہِ نہٕ یہِ پنٕنۍ کوٗر دِتھ کینٛہہ۔ کیازِ؟ أمِس چھُ پایلاٹ صٲب ضوٚرتھ، انجینئر صٲب ضوٚرتھ، ڈاکٹر صٲب ضوٚرتھ۔ تِمن تہِ بنن اصل پٲٹھۍ تِمن سانٮ۪ن باین، تِم تہِ چھِ سٲنۍ بٲے۔ مگر أمِس کورِ، أمۍ سٕنٛدِ کورِ ماجہِ کیازِ چھِ ضوٚرتھ یہِ ژھانٛڈُن پایلاٹ تہٕ انجینئر؟ اگر یہِ أمِس سۭتۍ اصل پٲٹھۍ روزِ، چلو ژھٲنٛڈِن وقتس پٮ۪ٹھ ژھٲنٛڈِن، 45 ؤری چھِ أمِس کوٗر گٔمٕژ، وۄنۍ کُس ڈاکٹر، پایلاٹ، انجینئر بنہِ أمِس؟ یِہوٚے 45 ؤرِش موج، أمۍ سٕنٛز موج، 45 ؤری کورِ ہٕنٛز موج ٲس وَنان أمِس مٲلِس، دوٚپنَس، "ژےٚ آوُے نہ حظ اَتھِ کِہیٖنۍ أمِس مولوی صٲب سٕنٛدِ وَرٲے؟" ہے، استغفر اللہ، ہے، یہِ حظ چھِ، اِنصاف کٔرِو حظ۔ پنٛنٮ۪ن کورٮ۪ن پٮ۪ٹھ کٔرِو، یِمن گوٚبرٮ۪ن پٮ۪ٹھ کٔرِو اِنصاف۔ یہِ چھُنہٕ کورِ مولٕے یوت کینٛہہ، یہِ چھُ لٔڑکہٕ مول تہِ کَران۔ لٔڑکہٕ مول چھُ تۄہہِ کیٛاہ چھِ وَنان تَتہِ جناب عالی، مولوی صٲبَس دوٚپنَس، "شریٖف کوٗر حظ گٔژھ یہِ آسٕنۍ، فلٲنۍ ذاتٕچ اگر بَنہِ ہا، سۄ گٔیے اَصٕل، فلٲنۍ ذاتٕچ۔" تیٚلہِ کیٛاہ، ژےٚ گوٚو بَلاے لَگنہِ اَتھ اِدارَس منٛز مولوی صٲبَس نِش فارم فِل اپ کَرنہِ؟ تیٚلہِ دیٖزِ ہا مٔنٛزِم یٲرسٕے 10-20 ساس، سُے ژھانٛڈِ فلٲنۍ ذاتٕچ۔ یے 45 وُہُر لٔڑکہٕ چھُے گوٚمُت، یہِ ژھانٛڈِ ہا وُنہِ فلٲنۍ ذاتٕچ؟ أمِس کُس سید ذات ژھانٛڈان ژٕ؟ تَوَے چھُ وٕنکیٚنَس ییٚتہِ بے حیٲیی عام، جناب عالی، ترٛٹہٕ چھِ وَسان، ییٚتہِ چھُ ٹینشن، ہنٛگہٕ تہٕ منٛگُک ٹینشن، ییٚلہِ أسۍ خلاف ورزی چھِ کران قانوٗنَس۔ یہِ دُنیہُک قانوٗن نہٕ کینٛہہ، اسلٲمی قانوٗنَس خلاف ورزی چھِ، أسۍ چھِ اسلٲمی قانوٗنَن پٮ۪ٹھ نیران۔ وجوہات کیٛاہ چھِ؟ سانہِ کورِ چھِ گرن منٛز پران، سٲنۍ بٲے چھِ گرن اندر پران۔ وجوہات چھِ، امیُک ذمہٕ وار چھِ صرف تہٕ صرف أمۍ سُنٛد مول موج، یُس أمِس گوٚبرٕ مٲلِس چھِ ژھانٛڈان فلٲنۍ فِستٲنۍ ذاتٕچ کوٗر، شریٖف کوٗر۔ ہا، ہۄ چھِنا شریٖف؟ غریٖب کوٗر چھِنا شریٖف؟ یا تٔمۍ کوٚر گرس اندر پردٕ، سۄ درٛاے نہٕ نٮ۪بر کِہیٖنۍ، سۄ چھِنہٕ ٹھیٖک چانہِ خٲطرٕ؟ سۄ چھِ ابیا لاگان، سۄ چھِ جناب عالی میک اپ ورٲے، سۄ چھِنا چانہِ خٲطرٕ ٹھیٖک؟ یۄس میک اپ ورٲے روزِ، سۄ چھِنا چانہِ خٲطرٕ ٹھیٖک؟ أمۍ سٕنٛز ماجہِ گوٚژھ آسُن، لٔڑکہٕ سٕنٛز ماجہِ گوٚژھ آسُن میک اپ وٲلۍ کوٗر، یۄس دۄہ راتھ نٮ۪بر نیرِ، بٔٹوٕ لاگہِ، بیگ لاگہِ نرِ تہٕ درٛاے نیرِ سڑکہِ، سۄ کوٗر چھِ أمِس ضوٚرتھ۔ ہۄ چھِنہٕ أمِس حیا واجِنۍ ضوٚرتھ کینٛہہ۔ یۄس حافظ کلام اللہ کوٗر آسہِ، سۄ چھِنہٕ أمِس ضوٚرتھ۔ أمِس چھِ ہۄ ضوٚرتھ، یۄس ڈیوٹی نیرِ۔ اتھ پٮ۪ٹھ تہِ چھو پکڑ پکان روزِ معاشرس۔ مےٚ دیٖزیو معٲفی، بہٕ چھُس ٹکراوان، شور کران امے موٗجوٗب، کیونکہ میں نے اپنی آنکھوں سے دیکھا ادارے میں کیا چل رہا ہے۔ ادارٕ وٲلۍ تہِ چھِ آمٕتۍ تنگ مولوی صٲب سٕنٛد۔ دوٚپُن، ہے، بہٕ حظ کرٕ یہِ ادارے بنٛد۔ دوٚپُن، ییٚتہِ چھِ منٛگہٕ آسان، اگر یِم فارم آیہِ فِل اپ کرنہِ، یِمن چھِ تھوڑا نرمی برتٕنۍ۔ یِم حظ چھِ اورٕ منٛگہٕ تھاوان ییٚتہِ ادارس، مانٛگ تھاوان، اسہِ حظ گٔژھ یہِ فلٲنۍ ذاتٕچ، اسہِ حظ گوٚژھ یہِ فِستٲنۍ ذاتٕچ، اسہِ حظ گوٚژھ یہِ آسُن انجینئر، اسہِ حظ گوٚژھ یہِ ڈاکٹر۔ ہے، توے آے چھےٚ یہِ کوٗر گرس منٛز 45 ؤری، 40 ؤری چھِ وٕنکیٚنس پران۔ توے آے چھُ یہِ لڑکہٕ وٕنکیٚنس 35، 40 ؤری ووتمُت۔ اس کے بعد اگر سائنس کرکھ پروو، بچے نہ بننے کا خطرہ ہے، بچہِ چھِنہٕ پتہٕ بنان أمِس۔ دِنہٕ وول چھُ پروردگار، مگر سائنس تہِ چھُ تھوڑا بہت۔ پتہٕ چھِنہٕ أمِس بچہِ بنان کِہیٖنۍ، وجوہات چھِ یِہوٚے لیٹ میریج۔ ییٚتہِ چھِ زنا عام، نکاح۔ یُس نکاح چھُ، یہِ چھُ درٛوگ۔ وجوہات چھِ یِہوٚے مول موج، اس کو پکڑ ہوگی روزِ محشر کے دن، یُس مول موج یہِ جناب عالی گرس منٛز پڑا تھاوٕنۍ یہِ کوٗر نکاح ورٲے۔ تہٕ انشاءاللہ الرحمن اُمید چھم یہِ میسیج واتنٲیِو أمِس مٲلِس ماجہِ تام، خدا را، خدا را انصاف کٔرِو، یِمن کورٮ۪ن کٔرِو نکاح جلدی۔ اگر یہِ لڑکہٕ غریٖب آسہِ مگر حق حلالٕچ رۄپیہِ 10 آسہِ زینان، یہِ دِیہِ أمِس اصل پٲٹھۍ، خوشی سان دِیَس بتہٕ میوٚنٛڈ، خوشی سان کرٮ۪س کتھ، أمۍ سٕنٛز موج آسہِ أمِس خوشی سان صُبحٲے کتھ کران۔ جناب عالی، اتھ گرس منٛز چھِ أسۍ سیف، بجایہِ یتھ گرس منٛز یہِ 2-3 ؤرین روزِ، 2-3 وُہٕرۍ چھِ طلاق گژھان أمِس تٔتھۍ گرس منٛز۔ ییٚلہِ یہِ ڈاکٹر انجینئر صٲبس، أسۍ چھِنہٕ تٔمِس خلاف کینٛہہ، واللہ بہٕ چھُسو ونان، ڈاکٹر انجینئر صٲبس چھِ میلان اصل کوٗر، تٔمِس تہِ گٔژھ پروردگار کرُن یٲری۔ مگر یہِ چھُ آسان أمِس ٹینشن، أمِس مٲلِس ماجہِ، یُس ڈاکٹر تہٕ انجینئر چھِ ژھانان، ییٚمہِ سٕنٛدِ وجہ سۭتۍ یہِ کوٗر چھِ پتہٕ غلط کٲری منٛز مُبتلا گژھان، وجوہات چھِ یِہوٚے مول موج۔ اگر أمِس کورِ چھِنا، أمِس لڑکس چھِنا کانٛہہ پننہِ پسنٛد تہِ، سُلہِ گرِ کٔرِو، سوٗزِو پیغام تٔمِس کورِ مٲلِس، سوٗزِو پیغام تٔمِس لڑکہٕ مٲلِس، ہے، میون لڑکہٕ حظ چھُ چانہِ کورِ سۭتۍ محبت کران، یہِ تھاوس پاک، پاک حظ سِرس منٛز گٔژھِو تٔمِس سۭتۍ، یہِ حظ روزِ پاکٕے، أمِس حظ کرو أسۍ نکاح، تَتھ کٔرِو بنٛد سُلے۔ نہ روزِ ٹینشنٕے، نہ چھِ کانٛہہ۔ اگر یہِ محبت چھِ أمِس سۭتۍ کران، یہِ چھُ جٲیز، کٔرِن لو، پاک محبت۔ اتھ کیٛاہ چھُ؟ پاک محبتس کیٛاہ چھُ؟ اتھ ہے علماء تہِ چھِ اجازت دِوان، مگر تیٚلہِ تتھ حدس تام، ییٚلہِ أسۍ سُلے أمِس نِکہٕچ دعوت دِیہِ أمۍ سٕنٛدِس گوٚبرِ مٲلِس، ییٚلہِ سُلے أمِس دعوت دِیہِ أمِس کورِ مٲلِس، پتہٕ کیٛاہ چھُ؟ تُہۍ چھِو آسان پیاران، تِمو چھُ آسان سُہ قدم تُلمُت، تَمہِ پتہٕ چھُ ذلت تہٕ رسوٲیی، اس کے سوا کچھ نہیں ہے۔ پتہٕ چھِ تِم ژلنس خٲطرٕ تیار گژھان، وجوہات۔